گۄڈٕ آزماے ژےٚ تہٕ مےٚ۔ یہِ روزیا دیندار برابر؟ یہِ روزیا منہجس سۭتۍ برابر؟ یہِ روزیا جماعتس سۭتۍ وفادار؟ یہِ روزیا کنٹینیوسلی ذکر کران؟ یہِ روزیا کنٹینیوسلی درس قرآن تہٕ درس حدیث اٹینڈ؟ تلاوت روزیا کنٹینیوسلی کران؟ پتہٕ سوزی تِمو وتو پروردگار، یِمو وتو وہمہٕ گُمان تہِ آسہِ نہٕ، وہمہٕ گُمان تہِ آسہِ نہٕ کینٛہہ۔ میانیو عزیزو، حدیث تُل مےٚ، وُنہِ ووتُس بہٕ سلامہِ تامتھٕے۔ وۄنۍ کرٕ بہٕ ترجمہٕ یوت بیان۔ راوی کُس چھُ حدیثس؟ عبداللہ بن عمر رضی اللہ۔ أمۍ کٔر سلام تہٕ ژاو در خدمت محمد رسول اللہ۔ امہِ پتہٕ ووٚن، "ای المؤمنین افضل؟" سارنٕے چھُ دعویٰ، بٕے چھُس کُس تام، مےٚ تہِ چھُ دعویٰ، ژےٚ تہِ چھُے دعویٰ۔ أمۍ ووٚن، مےٚ ؤنۍ تو، یِمو مومنو منٛز کُس چھُ ساروی کھۄتہٕ افضل؟ کُس چھُ ساروی کھۄتہٕ افضل؟ یُس مےٚ اصلی موضوع اوس، تتھ لگہِ واریاہ وقت، وۄنۍ کرٕ بہٕ مختصر۔ قال احسنهم خلقا۔ مومنو منٛز گوٚو ساروی کھۄتہٕ افضل سُہ، یُس یِمو منٛز ساروی کھۄتہٕ رٕتہِ اخلاقُک مٲلِک، رٕتہِ اخلاقُک مٲلِک آسہِ۔ دولت گٔے پتھ کُن، مکان گٔے پتھ کُن، پوٚز ترٛاوُن۔ اگر ژےٚ با اخلاق نیٚچوٗ تہٕ کوٗر ترٛٲوٕتھ پتھ کُن، ژےٚ ہیوٗ دولت مند چھُنہٕ، ژےٚ ہیوٗ بختہٕ بوٚڑ چھُنہٕ۔ ییٚلہِ ژےٚ نیٚچوٗ ترٛووُتھ با اخلاق، ییٚلہِ ژےٚ کوٗر ترٛٲوٕتھ با اخلاق پتھ کُن، قسم ہٲیِتھ چھِسی یتھ ممبرس پٮ۪ٹھ ونان، ژےٚ ہیوٗ مقدر وول چھُنہٕ کٕہٕنۍ کائناتس اندر۔ ییٚلہِ ژٕ پننٮ۪ن بچن، پننِس علاقس تہٕ پننِس اہل و عیالس اخلاقٕچ تعلیٖم دِتھ۔ کیازِ؟ نامہ اعمالس گژھِ وزن چٲنِس تہِ تہٕ ریش تہِ پوٚز، کلس پٮ۪ٹھ ٹوٗپۍ تہِ پوٚز، نماز تہِ پوٚز تہٕ روزٕ تہِ پوٚز۔ ما من شيء أثقل في ميزان المؤمن يوم القيامة من حسن الخلق۔ عائشہ فرماوان، مےٚ بوٗز از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر یژھان چھُکھ میٲنِس نامہ اعمالس گژھِ نیکین ہُنٛد پلڑٕ لگُن بٲری، عائشہ رضی اللہ تعالی عنہا، کٕہٕنۍ عمل لگی نہٕ قیامت دۄہ مومنہٕ سٕنٛدِ نامہ اعمال منٛز وزن دار تیٖژاہ، یوٗتاہ وزن دار لگہِ أمۍ سُنٛد رُت اخلاق۔ ییٚمِس رُت اخلاق، أسۍ چھِ بعضے دوٗران، تتھ چھِ میانہِ اخلاقٕچ کمی آسان، تتھ چھِ میانہِ اخلاقٕچ کوتٲہی آسان، تتھ چھِ میانہِ اخلاقٕچ کمزوری آسان۔ أکِس اکھ سۭتۍ یِمو حسنِ اخلاق سۭتۍ پیش۔ مےٚ چھُ پروردگار، ییٚمۍ بہٕ پٲدٕ چھُس کوٚرمُت، پتہٕ دیُتنم ہدایت۔ سُے چھُ مےٚ زندگی دِنہٕ وول، سُے چھُ مےٚ مارن وول۔ مگر بیٚیہِ چھُ مےٚ بیٛاکھ پننِس رۄب سُنٛد تعارُف تۄہہِ۔ مےٚ چھُ کھیاوان، مےٚ چھُ چاوان، میانہِ رزقُک انتظام کرن وول چھُ کُس؟ ذاتِ پاکہِ۔ یتھ مولوی صٲبن ووٚن، بر بسترِ برگ تٔمی کھیووُس، تٔمی چووُس، تٔمی برایہِ حق تھووُس، تٔمی لوٗکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد و قامت۔ تٔمی رۄچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ از دلس چھم فرحت و شٲدی، سُہ بخشم پوٗرٕ آزٲدی۔ بلن سٲری مےٚ از دٲدی، بہٕ چھُس تس انتظارس منٛز۔ دعوت کیٛاہ چھُ؟ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ سلام چھُ ژےٚ ہیٚچھناوُن نیٚچوٗ تہٕ کوٗر، سلام چھُ مےٚ ہیٚچھناوُن۔ یہِ سلام ہیٚچھِ یہِ، ییٚلہِ ژٕ درسگاہ سوزِہن، ییٚلہِ ژٕ قرآن پرناوِہن، أمِس آسہِ پتہ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہان، یُس السلام علیکم کرن وول، تِمو فرمو تٔمۍ زیٖنۍ 10 نیکی، یُس سۭتۍ رلایس ورحمۃ اللہ، تٔمۍ زینہِ 20 نیکی، یُس سۭتۍ رلایس وبرکاتہ، تٔمۍ زینہِ 30 نیکی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وإنك لعلى خلق عظيم. وقال النبي صلى الله عليه وسلم: ما من شيء أثقل في ميزان المؤمن من حسن الخلق، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اسقنا غيثا مغيثا، مريا مريا، نافعا غير ضار، عاجلا غير آجل. اللهم اسق عبادك وبهائمك وانشر رحمتك وأحي بلدك الميت. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اٹھ کے اب بزم جہاں کا اور ہی انداز ہے، اٹھ کے اب بزم جہاں کا اور ہی انداز ہے، مشرق و مغرب میں تیرے دور کا آغاز ہے۔ زمانہ بڑی شوق سے سن رہا تھا، زمانہ بڑی شوق سے سن رہا تھا، ہم ہی سو گئے داستان کہتے کہتے۔ واجب الاحترام ذمہ داران جمعیت اہل الحدیث تحصیل اسلام آباد، برادرم شیخ محترم عبداللطیف آہنگر المدنی حفظہ اللہ، امام محترم، خطیب محترم، صدر محترم مسجد شریف ہذا، سامعین محترم و مکرم، اللہ بزرگ و برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ پیغمبر رحمت صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس پٮ۪ٹھ بے شمار درود و عظمت، درود و رحمت، درود و برکات۔ واریاہ وقت گزرنہٕ بعد گٔے أسۍ أکِس عظیم رشتس تحت، یتھ تاریخی جامع اہل حدیثس اندر اکہِ دینی مجلس ہٕنٛدِ وساطت پانہٕ ؤنۍ شرف ملاقات حٲصِل کران۔ اللہ تعالیٰ ہس منگو أسۍ، رب العالمین کٔرِن سون سمُن پننہِ دربار قبول۔ یِم اسہِ حاجات، یہِ مجلس اختتام گژھنہٕ برونٛٹھٕے کٔرِن سٲنۍ جٲیز حاجات روا۔ مجلس اندر چھِ واریاہ پنٕنۍ عزیز، شفیق، رفیق، غمخوار، بہی خواہ، خیر خواہ، یِمن اندر اسہِ پنُن برادر محترم شفیق صٲب تہِ چھِ واریاہ کالہِ ہٮ۪تھ بیمار، ناصر صٲبٕنۍ والدہ تہِ، بیٚیہِ تہِ کینٛہہ بچی یۄس اکھ کومہس منٛز وٕنکیٚنس، بیٚیہِ تہِ امہِ بغٲر مختار صٲب وغیرہ وغیرہ، تِمن سارنٕے بیمارن کٔرِن اللہ تعالیٰ ییٚمِس میٲنِس عزیزس تہٕ شفیقس سان شفایہِ کاملہ، شفایہِ عاجلہ، شفایہِ دائمہ۔ یِم سٲنۍ اسلاف ییٚمہِ بستی ہٕنٛدۍ گُزریمٕتۍ، یِمو أسۍ اتھس تھپھ کٔرِتھ یتھ منہجس قریب چھِ أنمٕتۍ، ییٚمہِ منہجٕچ تھٮ۪کٕنۍ لایق خدمت چھِ انجام دِژمٕژ، وٕنکیٚس چھِ تِم عالمِ برزخس اندر، رب العالمین کٔرنکھ لرِ لرِ جنت عطا۔ قادری صٲبس سان رحمت اللہ علیہ برابر وُنیُک تام، راتھ یتھ دۄہس تام یِم ییٚمہِ بستی ہٕنٛدۍ مومن تہٕ مومنات گُزرے، ؤلنکھ پننِس رحمتس منٛز پروردگار۔ عبدالعلی آہنگرس سان باقٕے یِہُنٛد مےٚ ناو ذہنس اندر یی، یِہُنٛد نہٕ یِیہِ، لۄکٕٹۍ ٲسۍتن، بٔڑۍ ٲسۍتن، مرد ٲسۍتن، مستورات ٲسۍتن، سارنٕے کٔرنکھ درجاتن اندر بلندی۔ آمین۔ ابن ماجہ چھِ حدیثن ہٕنٛز کتاب۔ أتھۍ منٛز چھُ حدیث مبارک، راوی چھُ عبداللہ بن عمر رضی اللہ عنہما۔ عبداللہ بن عمر فرماوان، كنت مع النبي صلى الله عليه وسلم۔ یِتھ پٲٹھۍ ییٚتہِ مجلس چھِ، دینی مجلسٕے ٲس، أسۍ ٲسۍ دینہٕ کِس علمبردار، دینہٕ کِس سردار محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ اتھ مجلس اندر۔ فجاء رجل من الانصار، شخصا آو، مگر آو انصاری مسلمانو منٛز، چونکہ تمہِ ساتہٕ ٲسۍ مشہوٗر تہٕ معروٗف دۄیہِ قٕسمٕکۍ مسلمان۔ أکِس جمٲژ ٲسۍ ونان مہاجرین، بیٚیِس ٲسۍ ونان انصار۔ یہِ مسلمان یُس امہِ ساتہٕ آو، یہِ اوس انصاری مسلمانو منٛز۔ فدخل النبي صلى الله عليه وسلم، یہِ تہِ گوٚو دٲخل أتھۍ مجلس منٛز، یتھ منٛز تشریف فرما ٲسۍ نبی رحمت صلی اللہ علیہ وسلم۔ گۄڈنِچ کٲم یۄس أمۍ صاحبن کٔر، فسلم على النبي صلى الله عليه وسلم۔ گۄڈنِچ کٲم کٔر أمۍ قدم ٹھہراونہٕ وِزِ، أمۍ گُزٲر گۄڈٕ سلام۔ ہیوٚچھ اسہِ مسلمانو، ییٚلہِ أسۍ کُنہِ مجلس منٛز دٲخل گژھو، ساروٕے برونٛہہ چھِ اسہِ گۄڈٕنیتھ کرٕنۍ سلام۔ ساروٕے برونٛہہ کیٛاہ چھِ کرٕنۍ؟ سلام۔ یی چھُ اجتماعُک مقصد۔ سانٮ۪ن گوٚبرن چھُ از ہتک گژھان۔ کیٛازِ از چھُ انٹلیکچوئل وار، اتھ چھِ ونان غزوہ فکریہ۔ یِم أسۍ کالج چھِکھ سوزان گوٚبٕرۍ کورِ، یِم یونیورسٹی پٮ۪ٹھ پٔرِتھ چھِ یِوان، تِمن گوٚژھ آسُن زیادٕ پننہِ دیٖنُک تعارُف۔ مگر از چھِ سانہِ خٲطرٕ انفارچُنیٹ، یِم یوٗتاہ زیادٕ چھِ دُنیٲوی تعلیٖم حٲصِل کران، تِم ییٚلہِ اورٕ چھِ یِوان، تِمن چھِ باسان سلام کرٕنۍ گٔے بیکوٲرڈنیس۔ یہِ گوٚو پتھ کھورِ ورگہٕ پنُن پان دیُن پیش کٔرِتھ۔ یِمن چھُ باسان سون مقام تہٕ وقار چھُ ییٚلہِ أسۍ ہاے کرو، ہیلو کرو۔ گُڈ مارننگ کرو، گُڈ آفٹرنون کرو، گُڈ ایوننگ کرو۔ ذمہ دٲری کمن ٲس؟ ذمہ دٲری ٲس ژےٚ تہٕ مےٚ۔ ییٚلہِ یہِ میٲنِس گرس منٛز زایاو، اسہِ آیا وننہٕ، أمۍ سٕنٛز ذمہ دٲری چھے ژےٚ لۄکچار پٮ۪ٹھٕے۔ لۄکچار پٮ۪ٹھ کِتھ پٲٹھۍ چھے؟ زٮ۪نہٕ وِزے چھُے گۄڈٕ بچہِ پننِس خاندان کِس بُزرگ تریٖن شخصس کۄچھِ منٛز ترٛاوُن۔ یُس ژےٚ گرس منٛز آسی بُزرگ، بُزرگ دٔپِتھ کیٛاہ گوٚو؟ دیٖندار، نمازِ گُزار، شرعی علوم زانن وول، با عمل، با کردار، با اخلاق۔ یُتھُے بچہِ سٕنٛز نعمت ژےٚ رۄبن کٔرٕے عطا، گۄڈٕنیُک حُکم چھُے، یہِ ترٲوزٮ۪ن أمِس خاندان کِس با عمل انسان سٕنٛزِ کۄچھِ منٛز۔ گۄڈٕنِچ کٲم کرنٲوزِ أمِس تہنیٖک۔ کیٛاہ کرنایہس؟ کھٔزٕر أنۍزِ، کھٔزرٕ رژھا ترٲوزِ أمِس بُزرگ شخصس ٲسس منٛز، یہِ دِیَتھ ژاپھ، پتہٕ ترٛایہِ ہنا أمۍ سٕنٛدِس ٲسس اندر بسم اللہ کٔرِتھ۔ کیٛاہ کٔرِتھ؟ بسم اللہ کٔرِتھ۔ اگر وۄنۍ تواتر چھُ روٗدمُت، تیٚلہِ ہیٚککھ بیٛاکھ عمل تہِ کٔرِتھ۔ تیٚلہِ ہیٚککھ أمِس دٔچھنِس کنس تھپھ تہِ کرنٲیِتھ۔ اگر نہٕ کرنایہِ ہے، ضروٗری چھُنہٕ، مگر وۄنۍ اگر ییٚتہِ چھُ روٗدمُت اتھ متعلق رواج، علماء دپان تیٚلہِ ہیٚکو، کیازِ یہِ چھُ روٗدمُت اسلافو پٮ۪ٹھ جٲری، اتھ ہسا چھِ ونان تواتر، لہذا ہیٚکو کٔرِتھ۔ دٔچھنِس کنس کرہوس تھپھ تہٕ بانگ پرہوس۔ کیٛاہ پرہوس؟ بانگ۔ امہِ پتہٕ آیا وننہٕ، اذا افصحہ، ییٚلہِ وۄنۍ یہِ للنووُتھ پننہِ کۄچھِ اندر، ییٚلہِ یہِ 2 وُہُر ووت، 2.5 وُہُر ووت، یہِ ہیوٚتُن بول بوش کرُن، ابا، اما، دیدی۔ یُتھُے أمِس رب العالمین فصاحت دِیہِ، یُتھُے أمۍ سٕنٛز زُبان ہیٚکہِ کتھ کرٕنۍ، گۄڈٕ ہیٚچھنٲوزٮ۪ن یہِ دیٖن، گۄڈٕ ہیٚچھنٲوزٮ۪ن یہِ اسلام، گۄڈٕ ہیٚچھنٲوزٮ۪ن یہِ پنٕنۍ بُنیٲدی وراثت۔ أمِس ؤنۍزِ، ژٕ چھُکھ نہٕ غٲر گرُک کینٛہہ، ژٕ چھُکھ مُسلمان گرُک۔ گوٚبُر میون، چانہِ زُبٲنۍ گژھِ ہمیشہِ نیرُن اسلٲمی کلمات، دیٖنی کلمات۔ مگر سٲنۍ کیٛاہ حالت؟ اجتماع چھُ امے خٲطرٕ۔ دپان مالٮ۪ن تہِ فکر بدلٕے، ماجٮ۪ن تہِ فکر بدلٕے۔ اگر نہٕ کے پی روڈ گوٚو botany, zoology, chemistry, physics class دِنہِ، کالچن لٔج مٲلِس پتہ، أمۍ چھُنہٕ باٹنی کلاس دیُتمُت کینٛہہ۔ گرٕ واجنہِ تہٕ خاندارس چھِ گژھان کالچن لڑٲے، مےٚ آوٕے فون، أمۍ چھُے نہٕ از فزکس کلاس دیُتمُت۔ أمِس ؤنۍ زِ گرس منٛز چھے تیٚلہِ جاے، ییٚلہِ برابر فزکس کلاس تہِ دِکھ، باٹنی کلاس تہِ، زولجی کلاس تہِ، یُتھ نہٕ پگہٕے پٮ۪ٹھ مےٚ شکایت یی۔ مگر اگر نہٕ یہِ بچہِ ؤریس مسجد منٛزٕے یِیہِ، مٲلِس چھا فکر؟ ماجہِ چھا فکر؟ اگر نہٕ یہِ بچہِ رٮ۪تس درس گاہ گژھِ، مٲلِس چھا فکر؟ ماجہِ چھا فکر؟ توے چھُ پرُن مسلم کتاب الامارہ، لڑایہِ بغٲر۔ تۄہہِ چھنہٕ میٲنۍ ضرورت کینٛہہ، تۄہہِ چھُ رۄبن ییٚتہِ تعارُف کوٚرمُت عطا، تۄہہِ چھُ رب العالمیٖنن سانہِ کھۄتہٕ برونٛٹھ سیٖنہٕ کھولمُت۔ تۄہہِ چھنہٕ میانہِ پرنٕچ ضرورت کینٛہہ، بہٕ پاوٕ یادٕے یوت۔ فرماوان، ما من عبد، ما من عبد استرعاه الله رعية، کانٛہہ تہِ رب العالمین سُنٛد بندٕ، سُہ کٲڑۍ پٲرۍ چھا، سُہ سرنلۍ چھا، سُہ شیر باغ چھا، سُہ گامُک چھا یا قصبُک چھا، تٔمِس چھُ ربن کٔرمٕژ رعیت عطا۔ شیخ الاسلام مفتی اعظم سعودیہ چھُ لیکھان، رعیت چھُ دۄیہِ قٕسمٕکۍ، اکھ گٔے رعیت کبریٰ، بیٛاکھ گٔے رعیت صغریٰ۔ یِم میٲنۍ گوٚبٕرۍ تھاین یاد۔ رعیت کبریٰ گٔے ییٚلہِ کانٛہہ بادشاہ آسہِ، أمِس آسہِ حکوٗمت، اتھ کیٛاہ چھِ ونان؟ رعیت کبریٰ۔ ابن باز چھُ لیکھان، بیٛاکھ رعیت چھِ، تتھ چھِ ونان رعیت صغریٰ۔ سُہ گوٚو، بہٕ چھُس ٲٹھن بٲژن ہُنٛد زیُٹھ، ژٕ چھُکھ ٲٹھن بٲژن ہُنٛد زیُٹھ۔ فرماوان، یموت وہو یموت، گُزریو ییٚلہِ سُہ گُزریو، گُزریو ییٚلہِ سُہ، مگر وہو غاش لرعیتہ، مگر گُزرن وِزِ اوس یہِ ٲٹھن بٲژن، 10 بٲژن ہُنٛد خاندار پننِس رعیتس دھوکہٕ دِنہٕ وول۔ کیٛاہ دِنہٕ وول؟ کتھ اگر نہٕ مےٚ سمجھاوٕنۍ تٔگۍ، تُہۍ چھِو دانا، تُہۍ سمجھِو۔ ژورن شُرٮ۪ن ژور مکان دِتمٕتۍ بنٲیِتھ، ژورن شُرٮ۪ن ژور کمپلیکس دِتمٕتۍ تعمیٖر کٔرِتھ، ژورن شُرٮ۪ن الگ الگ 1، 1 کرور 50 لچھ، 30 لچھ، 20 لچھ تھوٚومُت بینک بیلنس، کورِ دیُتمُت 20 لچھن داج، نیٚچوِس نہٕ تھوٚومُت کٕہٕنۍ چیٖز پرٕ، مکان تہِ الگ الگ، کارٕبار تہِ الگ الگ، دُکان تہِ الگ الگ۔ مگر دیٖن ونان، ییٚلہِ یہِ گُزریو، وہو غاش لرعیتہ، مگر گُزرن وِزِ اوس یہِ پننِس اتھ رعیتس گوٚمُت دھوکہٕ دِوان۔ حٮ۪س کٔرۍزیو، یہِ چھےٚ اہم کتھ۔ دھوکہٕ گوٚو، دُنیا چھُنکھ دیُتمُت، مگر ییٚلہِ أمۍ سٕنٛدٮ۪ن ٲٹھن بٲژن کُن نظر تراوان، تِمن چھُنہٕ دیٖنُک فہم حٲصِل۔ تِمن چھُ دُنیا، مگر تِمن چھُنہٕ سورہ فاتحہ تگان پرُن، تِمن چھُنہٕ سورہ بقرہُک تعارُف، تِمن چھُنہٕ نہ عقیٖدٕ معلوٗم، نہ عبادت معلوٗم، نہ اخلاق معلوٗم، نہ چھُ تِمن حدیثُک تعارُف، نہ سیرتُک تعارُف، نہ پننٮ۪ن اسلافن ہُنٛد تعارُف، نہ پننہِ دیٖنُک تعارُف۔ دُنیا چھِنکھ بنوومُت، مگر دیٖنی طور چھِن ترٛٲومٕتۍ ہینڈی کیپڈ، دیٖنی طور چھِن ترٛٲومٕتۍ کمزور، دیٖنی طور چھِن ترٛٲومٕتۍ نوتوان۔ وۄنۍ گیاو یہِ مول، أمِس کیٛاہ اوس وۄنۍ؟ أمۍ کھیٲے چٲے، مکان، دُکان، پۄشاک، سورُے دیُتنکھ، مگر ییٚلہِ نہٕ أمۍ دیٖنی ذِمہٕ دٲری چھِ نکھٕ وٲجمٕژ، الا حرم اللہ علیہ الجنہ، یِتھِس مٲلِس چھُ دُنیا بناونہٕ پتہٕ تہِ نۄقصان۔ کیٛازِ أمِس چھُ وننہٕ یِوان، یِتھِس مٲلِس چھُ جنت کوٚرمُت حرام پروردگارن۔ یِتھِس خاندارس میلہِ نہٕ پنُن گرٕ بٲژ آباد تھاونہٕ پتہٕ تہِ، اہل و عیال دُنیٲوی طور سٹینڈ کرنہٕ پتہٕ تہِ جنت رب العالمین سٕنٛدِ دربار۔ تۄہہِ چھا کتھ فکرِ تران؟ کیازِ؟ دُنیٲوی طور چھُ ربن گۄڈے آسان أمِس بچس، ییٚلہِ أسۍ بخاری کتاب بدء الخلق چھِ پران، راوی چھُ عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ دُنیٲوی طور چھُ وُنہِ آسان ماجہِ ہٕنٛدِس رحمس منٛز۔ وُنہِ چھُ آسان یہِ ماز لۄتھڑ۔ کیٛاہ چھُ آسان؟ ماز لۄتھڑ۔ گۄڈٕ چھُ آسان آبہٕ قطرٕ 40 دۄہن۔ پتہٕ چھِ 40 دۄہہِ بدلان کتھ منٛز؟ خوٗنس منٛز۔ پتہٕ چھُ خوٗنہٕ لۄتھڑ بیٚیہِ 40 دۄہہِ گژھان تبدیٖل کتھ منٛز؟ وۄنۍ چھُ أمِس 4 رٮ۪تۍ روح پھوٗکُن۔ فرشتس چھُ حُکم یِوان کرنہٕ، گژھ ماجہِ ہٕنٛدِس رحمس کُن۔ روح پھوٗک ژٕ أمِس بچس میانہِ حُکمہٕ۔ مگر روح پھوٗکنہٕ برونٛٹھ چھِ أمِس ژور چیٖز لیکھٕنۍ أمِس بچس۔ یہِ کٲڑِ پوریُک چھا، یہِ گامُک چھا یا قصبُک چھا؟ اکتب لہ رزقہ۔ رزق تھاو ژٕ أمِس گۄڈٕنیتھٕے مقرر۔ رزق کِس بارس منٛز چھُ بچس گۄڈے ربن وعدٕ کوٚرمُت۔ ماہِ رجبس منٛز چھِ بوزان سٲری معراج۔ أسۍ کِتھ پٲٹھۍ چھِ ونان، تُہۍ کِتھ پٲٹھۍ چھِو بوزان، باقٕے کِتھ پٲٹھۍ چھِ ونان، تِم کِتھ پٲٹھۍ چھِ بوزان، نہ کرو أسۍ کٲنٛسہِ تنقیٖد، نہ کرو أسۍ کٲنٛسہِ تنقیٖص۔ مگر تتہِ اوس آمُت وننہٕ، اگر معراجُک تحفہٕ چھُو ضروٗرت، تِم چھِ اکھ حدیثن أنۍمٕتۍ ترٛےٚ چیٖز۔ اکھ گوٚو سفر نامہٕ۔ از چھُ لُکن لگان تٔتھۍ مزٕ۔ چھُنہ لگان؟ پتہٕ اوس لُکو بنوومُت براق تہِ، تٔمِس ٲسٕکھ بٕتھِ تھٲومٕژ خاتوٗنہِ ہٕنٛز شکل، پٔتۍ کِنۍ تھٲومٕژ جانور سٕنٛز شکل۔ مےٚ چھَنہٕ پتہ تَمہِ ساتہٕ کٔمۍ چھِ فوٹوگرافری کٔرمٕژ، تہِ چھُ اللہ تعالیٰ بہتر۔ پننہِ ذہنی اختراع ٲسٕکھ بٕتھِ تھٲومٕژ مستوراتہِ ہٕنٛز شکل، پتہٕ تھٲومٕژ جانور سٕنٛز شکل۔ حدیثس منٛز چھُ ہٲیِتھ، یہِ اوس کھچرٕ سٕنٛدِ کھۄتہٕ بوٚڑ پہمتھ، گُرۍ سٕنٛدِ کھۄتہٕ لۄکُٹ۔ برق اوسُس، برق رفتار اوس أمِس قدم۔ براق چھُ اَمے منٛز درٛامُت۔ ییٖژاہ بجلی چھِ سپیڈ، اَمہِ کھۄتہٕ زیادٕ ٲس سپیڈ أمِس۔ تَتھ چھِ وَنان أسۍ تا حدِ نگاہ، تا حدِ یوٚتام نظر ٲس پِلان، توٚتام اوس أمِس براق سُنٛد قدم آسان۔ لُکن چھُ لگان مزٕ، پتہٕ کِتھ پٲٹھۍ کھٔتۍ براقس، وتہِ کیٛاہ وٕچھُکھ؟ اتھ چھِ ونان سفر نامے معراج۔ کیٛاہ چھِس ونان؟ سفر نامے معراج۔ یہِ سفر کِتھ پٲٹھۍ گوٚو شروع، کِتھ پٲٹھۍ گوٚو اختتام؟ یہِ چھُ اصلی دۄن حصن پٮ۪ٹھ۔ سفر نامے معراج، بیٛاکھ گوٚو پیغام معراج۔ مگر اگر سفر نامے معراج انسان آسہِ نہٕ یاد تھاوان، گۄناہ گار چھا؟ مےٚ کُن تھٲیِو توجہ۔ یہِ بوزُن، یہِ تہِ باعث اجر و ثواب۔ سفر کِتھ پٲٹھۍ کوٚرُکھ شروع؟ مگر اگر نہٕ کٲنٛسہِ سفر نامہٕ آسہِ یاد، گۄناہ گار چھا؟ مگر اگر نہٕ پیغام معراج آسٮ۪س یاد، گۄناہ گار چھُنا؟ گۄناہ گار چھا حض؟ میٲنِس سوالس دِیِو تُہۍ جواب۔ کیازِ؟ پیغام چھُ سورہ بنی اسرائیل کہِ حوالہٕ۔ اگر نہٕ أمۍ سورہ بنی اسرائیل اوس پوٚرمُت، أمۍ اوس نہٕ امہِ معراجُک پیغام حٲصِل کوٚرمُت کینٛہہ، ییٚلہِ نہٕ أمۍ قرآن پوٚر، گۄناہ گار چھُنا؟ چھُنا؟ تتہِ چھُ ہٲیِتھ، اتھ پیغام معراجس منٛز چھُ اکھ نۄقطہٕ، پنُن اولاد، ولا تقتلوا اولادکم خشیة املاق۔ کٲڑۍ پورِ کہِ مسلمانہ، اولاد کٔرزٮ۪ن نہٕ غربت کہِ خوفہٕ قتل۔ کیازِ مےٚ چھُے معراجس منٛز یہِ پیغام ژےٚ سوٗزمُت، نحن نرزقهم و ایاکم۔ گۄڈٕ چھُسے بہٕ تِمنٕے رِزق سوزان، یِم چانہِ مَرِ ژور یِن، پانٛژھ یِن، شےٚ یِن، ستھ یِن، ٲٹھ یِن۔ از اگر کٲنٛسہِ ونو ٲٹھ چھِیا، از چھُ we two, we have two۔ از چھُ دو سے معافی، ایک ہی، یہِ چھا کرُن؟ دو سے معافی، ایک ہی۔ شریعت چھُ ونان چانہِ مَرِ ییٖتیٛاہ یِن، گۄڈٕنیتھ چھُس بہٕ تِمنٕے رِزق سوزان، پتہٕ چھِسی ژےٚ تہِ کران وعدٕ۔ اللہ اکبر۔ مگر دینی ذمہ دٲری ٲس مٲلِس۔ رزاق چھُ پروردگار، سب کو کھلاتا ہے۔ ییٚلہِ نہ سورہ شعراء پرو، شورا نہٕ شعراء، سورہ شعراء، ییٚلہِ ابراہیم صٲبن، سٲری پٔرِو علیہ الصلوۃ والسلام، قومس دیُت پننِس رۄب سُنٛد تعارُف، کیٛاہ ووٚننکھ؟ الذي خلقني فهو يهدين والذي هو يميتني ويحيين۔ مےٚ چھُ پروردگار، ییٚمۍ بہٕ پٲدٕ چھُس کوٚرمُت، پتہٕ دیُتنم ہدایت۔ سُے چھُ مےٚ زندگی دِنہٕ وول، سُے چھُ مےٚ مارن وول۔ مگر بیٚیہِ چھُ مےٚ بیٛاکھ پننِس رۄب سُنٛد تعارُف تۄہہِ۔ مےٚ چھُ کھیاوان، مےٚ چھُ چاوان، میانہِ رزقُک انتظام کرن وول چھُ کُس؟ ذاتِ پاکہِ۔ یتھ مولوی صٲبن ووٚن، بر بسترِ برگ تٔمی کھیووُس، تٔمی چووُس، تٔمی برایہِ حق تھووُس، تٔمی لوٗکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد و قامت۔ تٔمی رۄچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ از دلس چھم فرحت و شٲدی، سُہ بخشم پوٗرٕ آزٲدی۔ بلن سٲری مےٚ از دٲدی، بہٕ چھُس تس انتظارس منٛز۔ دعوت کیٛاہ چھُ؟ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو، دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ سلام چھُ ژےٚ ہیٚچھناوُن نیٚچوٗ تہٕ کوٗر، سلام چھُ مےٚ ہیٚچھناوُن۔ یہِ سلام ہیٚچھِ یہِ، ییٚلہِ ژٕ درسگاہ سوزِہن، ییٚلہِ ژٕ قرآن پرناوِہن، أمِس آسہِ پتہ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہان، یُس السلام علیکم کرن وول، تِمو فرمو تٔمۍ زیٖنۍ 10 نیکی، یُس سۭتۍ رلایس ورحمۃ اللہ، تٔمۍ زینہِ 20 نیکی، یُس سۭتۍ رلایس وبرکاتہ، تٔمۍ زینہِ 30 نیکی۔ انصٲری مسلمان ژاو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فسلم۔ گۄڈنِچ کٲم کیٛاہ کٔرٕن؟ سلام۔ اسہِ چھُ وارٕ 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 اکھ اکھ چیٖز راوراونہٕ یِوان۔ مےٚ چھُ گۄڈٕنیتھ پوٚرمُت یتھ مسجد نٮ۪برٕ کنہِ، کنہِ پٮ۪ٹھ سُہ حدیث، یتھ پٮ۪ٹھ وننہٕ اوس آمُت، اگر گۄڈو بۄن ترٛاوو یزار، تمہِ سۭتۍ کیٛاہ گژھِ؟ وضو نامکمل۔ بہٕ اوسُس پتہٕ وٕچھان، اما یہِ کتہِ چھُ؟ پتہٕ ییٚلہِ پاکستانس منٛز محدث درٛاو زبیر علی زائی، سٲری پٔرِو رحمت اللہ، تٔمۍ سٕنٛدۍ چھِ مقالات۔ تٔمِس کوٚر نہٕ زندگی وفا کینٛہہ۔ پتہٕ پوٚر مےٚ زبیر علی زائی سٕنٛدِ حوالہٕ، دوٚپُن، آ، یہِ چھُ مےٚ حدیث گوٚمُت نظرِ، مگر بہٕ چھُس وٕنہِ تحقیٖقس اندر، یہِ چھا حسن درجُک کِنہٕ یہِ چھُ صحیح درجُک یہِ حدیث مبارک۔ بہٕ ہسا چھُس امہِ کِس تحقیٖقس اندر، اگر زندگی کوٚر وفا، بہٕ دِمہو تۄہہِ امِچ چینل کٔڑِتھ، امِچ سند کٔڑِتھ۔ امہِ برونٛہہ کہِ سُہ دی ہے تمِچ سند تہٕ انا للہ و انا الیہ۔ مگر گۄڈٕنیتھ چھُ مےٚ زندگی منٛز پوٚرمُت جامع اہل حدیث کٲڑۍ پوٗر نٮ۪برٕ کنہِ یہِ حدیث کہِ یہِ ہسا چھُ ییٚتہِ کیو اسلافو تھوٚومُت پننٮ۪ن بچن وراثت۔ أتھو یِتھ نا ژےٚ غٲر ڈالی، دپی ژٕ چھُکھ نہٕ توٚتام شوٗبان کینٛہہ، یوٚتام نہٕ چون پتلون تہٕ یزار آسہِ گۄڈو۔ نا گوٚبرا، ژٕ چھُکھ تیٚلہِ شوٗبہِ دار، ییٚلہِ تِتھے پٲٹھۍ آسہِ لباس، ییٚلہِ تِتھے پٲٹھۍ آسہِ روے، ییٚلہِ تِتھے پٲٹھۍ آسہِ کلہٕ۔ مےٚ کُن تھٲیزیو خیال۔ کیٛاہ آسہِ؟ یِمن ما گوٚو ہتکھ؟ ہے ہِپی حظ، ہِپی یِمن۔ تِمن ما گوٚو ہتکھ؟ یہِ چھِ لجنہ وٲلۍ تہِ لیکھان۔ هذا شيء حسن۔ عبدالستار حماد حفظہ اللہ محدث پاکستان چھُ اتھ پٮ۪ٹھ تحقیق گوٚمُت کران۔ دوٚپُن، یِم سٲنۍ اسلاف چھِ گُزریمٕتۍ، یِمو اسلافو منٛز یِم سٲنۍ فقہا چھِ گُزریمٕتۍ، مےٚ چھُنہٕ پننہِ مطالعہ ذٔریعہٕ زٕہٕے گوٚمُت نظرِ، یِم سٲنۍ مفتیانِ کرام چھِ گُزریمٕتۍ۔ عبدالستار حماد سٕنٛز کتھ چھُس بہٕ کوٹ کران۔ دپان، مےٚ چھِنہٕ گٔمٕتۍ پننٮ۪ن علماہن منٛز یِم مفتیانِ کرام مےٚ نظرِ چھِ گٔمٕتۍ، تِم چھِنہٕ مےٚ زندگی منٛز وٕچھمٕتۍ پگڑی بغٲر۔ کمہِ بغٲر؟ ٹوپہِ بغٲر کینٛہہ۔ پتہٕ چھُس ونان، اکھ ہسا اوس سانیو پرانیو منٛز، سُہ اوس ٹوپہِ بغٲر آسان، عبید اللہ سندھی، سٲری پٔرِو رحمت اللہ۔ جب اس سے پوچھا گیا، آپ کے سر پر پگڑی کیوں نہیں ہوتی ہے، تو اس نے کہا، ییٚلہِ ییٚتہِ انگریزو اسہِ پٮ۪ٹھ حکوٗمت کٔر، مےٚ کوٚر تمہِ ساتہٕ یہِ پننہِ جایہِ محسوٗس، یِمو وٲج اسہِ کلہٕ پٮ۪ٹھ ٹوٗپۍ۔ وۄنۍ چھُ مےٚ کوٚرمُت رب العالمیٖنس سۭتۍ وعدٕ، توٚتام تھاوے نہٕ کلس پٮ۪ٹھ ٹوٗپۍ، یوٚتام نہٕ یِم ییٚمہِ منٛز نیرن۔ کمہِ منٛز؟ برصغیر منٛز، ہندوستان، پاکستان، بنگلہ دیش، یہِ اوس تِمن دۄن کُنُے۔ یوٚتام نہٕ یِم ییٚتہِ نیرن، توٚتام تھاوِ نہٕ عبید اللہ سندھی کلس پٮ۪ٹھ پگڑی۔ یہِ ہسا چھُ مےٚ گوٚمُت نظرِ پننیو اسلافو منٛز یُس ٹوپہِ بغٲر اوس آسان۔ تۄہہِ چھُ واریاہ برونٛٹھ پننیو اسلافو سُہ کردار تہٕ گۄفتار دیُتمُت، یُس کردار تہٕ گۄفتار کتاب و سنت کہِ حوالہٕ ژےٚ تہٕ مےٚ دِنہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ محمد رسول اللہ صلی اللہ علیہ وسلم گٔے نہٕ ہنگ منگ مرض الوفات۔ آسنہٕ وِزِ۔ اتھ چھُ بابٕے ناو، باب مرض الوفات، محدثینو گوٚنڈمُت۔ سُہ تکلیف ییٚمہِ پتہٕ فوت سپٕدۍ، ییٚمہِ پتہٕ نہٕ حیات مبارکس منٛز بیٚیہِ آیہِ نظرِ۔ یِم 17 نماز پرنایہِ ابا بکر صدیق رضی اللہ عنہ۔ عائشہ چھِ فرماوان رضی اللہ عنہا، أکِس موقعس پٮ۪ٹھ گوٚو ہنا تکلیفس منٛز تخفیف۔ پتہٕ آیہِ برابر حجرے عائشہ پٮ۪ٹھ دروازس تام، یُس دروازٕ اوس مسجد نبویس تہٕ حجرے عائشہ۔ اتہِ تُلُکھ پردٕ تھوٚد، اتہِ وٕچھُکھ مصلح جایہِ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ پٔتۍ کِنۍ وٕچھِکھ صفن منٛز صحابہ کبار رضوان اللہ تعالیٰ۔ فتبسم رسول اللہ صلی اللہ علیہ وسلم۔ تبسم فرمو نبی آخر الزمان صلی اللہ علیہ وسلم۔ لگہٕ ہا یِمن علماہن، تِمو چھُ شرح کوٚرمُت اتھ حدیثس۔ یہِ تبسم کیازِ فرمووُکھ؟ ہپٲرۍ اوس ٲخری ایام تہٕ ٲخری لحظات۔ امہِ ساتہٕ کیازِ کوٚرُکھ تبسم؟ تبسم کوٚرُکھ، وۄنۍ چھِ سیکنڈ لاین گٔمٕژ تیار۔ یِم میانہِ دُنیا منٛز نیرنہٕ پتہٕ یتھ مِشنس برونٛٹھ، قادری صٲبنِس روحس، عبدالعلی آہنگر صٲبنِس روحس، عبدالغفار صٲبنِس روحس، باقٕے اسلافن ہٕنٛدِس روحس میلہِ تیٚلہِ تشفی، ییٚلہِ تُہۍ اتھ منہجِ زُو کِس قۭمتس پٮ۪ٹھ روٗزِو راؤنڈ the clock وفادار۔ تُہۍ چھِو، بہٕ کرٕ نہٕ انکار، مےٚ کتہِ چھُ تُہنٛدِس وفادار آسنس پٮ۪ٹھ شک؟ مگر پوٚز چھُ، الایمان یزید و ینقص، ایمان چھُ بڑان تہِ تہٕ ایمان چھُ کم تہِ۔ مگر یۄس اسہِ حالت چھِ گژھان، منٛزٕ چھِنہٕ أسۍ پتہٕ ییٚمہِ مِشنہٕ خٲطرٕ 2 رٮ۪تن تہِ سمنٕے، 3 رٮ۪تن تہِ سمنٕے، 4 رٮ۪تن تہِ سمنٕے۔ تہِ چھُنہٕ تتہِ ہٲیِتھ کینٛہہ، تہِ چھُنہٕ تتہِ ہٲیِتھ۔ تتہِ چھُ ہٲیِتھ امام بخارین گوٚنڈمُت باب۔ مےٚ کُن تھٲیزیو توجہ۔ بہٕ کیٛاہ پرٕ تۄہہِ واز؟ بہٕ دِمہٕ حصہٕ یوت۔ احب العمل الی اللہ۔ رۄبس چھو سۄے عمل پسند۔ ادومہا، یتھ منٛز تسلسل آسہِ، کنٹینیوٹی آسہِ۔ یِہے چھِ مسجد، ییٚتے چھُ اَسہِ دُروزٕ تنظیٖمی کنونشن کوٚرمُت، دوٚیمِس پورس منٛز کوٚرمُت چھا؟ یِہے چھِ مسجد۔ صدر اوس مولانا شوکت احمد شاہ، سٲری پٔرِو رحمت اللہ۔ ییٚلہِ اَسہِ وعدٕ چھُ کوٚرمُت، أسۍ کرو ہفتہٕ وار اجتماع۔ ہفتہٕ وار اجتماعس منٛز کرو نہٕ کمپرومائز۔ 7 دۄہن منٛز شامن 1 گھنٹہٕ، اوٚڑ گھنٹہٕ تھاوو درسِ قرآن، اوٚڑ گھنٹہٕ تھاوو درسِ حدیث۔ بیٚیہِ پرٛژھو پننٮ۪ن رفیٖقن، فجر چھِوا جماعت پران، عشاء چھِوا جماعت پران، دۄن نمازن متعلق، فجرس تہٕ بیٚیہِ پرٛژھو پننٮ۪ن رفقاہن، ؤنِو زیرِ مطالعہ کیٛاہ چھُو، قرآنِ مجیدس کۭژاہ کٔروٕ تلاوت؟ بہٕ آس اورٕ، مےٚ دِژ ہۄتھ بلڈنگ نظر، یۄس تۄہہِ اسلافو چھو تھٲومٕژ، نَیو آسہِ نہٕ کِہیٖنۍ بنوومُت، کِنہٕ بنووُ کینٛہہ؟ نٔے چھِ پرٛٲنسٕے نظرہ تھٲیِتھ۔ مےٚ دِژ اتھ نظرہ، اتھ وٕچھ مےٚ چھت۔ مےٚ چھُ باسان، سُہ چھُنہٕ قابلِ استعمال کینٛہہ، کِنہٕ چھُ؟ چھا؟ اگر چھُ، مےٚ ؤنۍزیو۔ نہ، سُہ چھُنہٕ قابلِ استعمال۔ سپوٗت گوٚو سُہ، یُس پرٛانٮ۪ن ہٕنٛدِس وراثتس آسہِ رٲچھ، پھٔلراون وول تہٕ پھُلراون وول۔ ییٚلہِ مسجد نبوی بنوو محمد رسول اللہ صلی اللہ علیہ وسلم، پوٗرٕ تھٲیزیو توجہ مےٚ طالبِ علمس۔ اگر کٲنٛسہِ دِلس لگہِ، مےٚ کٔرۍزیو سُہ ییٚتھی معاف۔ وۄنۍ گوٚو، گژھِ نہٕ لگُن یہِ کینٛہہ، کیازِ یہِ چھُ خٲر خٲہی، یہِ چھُ مےٚ تۄہہِ سۭتۍ محبت، بیٚیہِ یتھ منہجس سۭتۍ محبت۔ لگہِ نہٕ کٲنٛسہِ دِلس انشاءاللہ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم مسجد نبوی بنٲو، مسجد نبوی ہس ٲس حالت، تتھ اوس کھٔزٕر دٮ۪لن ہُنٛد چھت۔ تی اوس سا؟ راوی کران بیان، اگر کانٛہہ قدٕ وول آسہِ، ہایٹہِ وول آسہِ، ییٚمہِ ساتہٕ سُہ اتھٕ تھوٚد اوس تُلان، تٔمۍ سُنٛد اتھٕ اوس لگان کتھ سۭتۍ؟ چھتس سۭتۍ۔ آز یۄس مسجد نبوی چھِ، تمہِ ساتٕچ حالت۔ تمہِ ساتہٕ اوس بارش پٮ۪وان تہٕ وُنہِ پرِ کھۄفتن بانگ ییٚتیُک مؤذن، اللہ تعالیٰ تھٲینس قبوٗل تۄہہِ تہٕ مےٚ۔ سُہ پرِ حی علی الصلاۃ، حی علی الفلاح۔ اگر بارش آسہِ، شیٖن آسہِ نیٚبٕرۍ کِنۍ، أسۍ ہُرراووا کینٛہہ الفاظ؟ مگر رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانس منٛز ٲس بٲرشہِ وِزِ تہٕ شیٖنہٕ وِزِ مسجد نبویس منٛز بٲنٛگۍ ہُرراوان الفاظ۔ کیازِ تتہِ ٲس بٲرِش تہِ گژھان جمع أتھۍ منٛز۔ کتھ منٛز؟ وۄنۍ اوس ظہرُک وقت واتان، لُکھ ییہن نٮ۪مازِ، تِمن اوس نہٕ روزان مسجد نبویس منٛز نٮ۪ماز پرنٕچ گُنجٲیش۔ اتہِ اوس نا روٗد آسان جمع گوٚمُت، بٲنٛگِس اوس وننہٕ یِوان، بانگ پر، بانگ۔ مگر ییٚلہِ پرکھ حی علی الصلاۃ دۄیہِ لٹہِ، حی علی الفلاح، امہِ پتہٕ پٔرۍزٮ۪کھ دۄیہِ لٹہِ، صلوا فی رحالکم، وفی روایۃ صلوا فی بیوتکم۔ مسجد نبویس منٛز امام کائنات صلی اللہ علیہ وسلم سٕنٛدِس امامتس منٛز نماز ادا کرن والیو، مسجد نبوی روٗز نہٕ اتھ قٲبِل، تُہۍ ہیٚکِو ظہر عصر پٔرِتھ، لہذا چھو رخصتی، تُہۍ پٔرِو گرن اندرٕے نمازِ عصر، نمازِ مغرب یا نمازِ عشاء۔ کتھ چھا فکرِ تران؟ ییٚلہِ از چھِ مسجد نبویس کُن نظر دِوان، یِم تمہِ پتہٕ سپوٗت آیہِ یتھ منہجس برونٛہہ پکناون وٲلۍ، تِمو بنوو مسجد نبوی تِژھ، از چھِ مسجد نبویس ایٹ اے ٹایم گژھان 10 لچھ نمٲزۍ ایکامڈیٹ۔ کۭتیاہ؟ 10 لچھ نمٲزۍ ایکامڈیٹ۔ تِمو ہُررووا پننٮ۪ن اسلافن ہٕنٛدِس کِنہٕ چھۄنرووُکھ؟ از چھُ ہوٹل تہِ یِوان تتہِ، یِم تتھ سایڈس چھِ، تِم یِوان ڈسمینٹل کرنہٕ۔ أسۍ ہُرراوو بیٚیہِ ہن اتھ صحنس، کیازِ یہِ چھُ اسہِ امانت تروومُت جناب محمد رسول اللہ۔ یی چھُ کٲڑۍ پوٗرِس واز، یی چھُ ژےٚ تہٕ مےٚ واز۔ سون چھت گژھِ نہٕ آسُن کمزور تہٕ سٲنۍ بلڈنگ گژھِ نہٕ آسٕنۍ کمزور، سون درسگاہ تہٕ سون حلقہٕ گژھِ نہٕ آسُن کمزور، سون ہفتہٕ وار اجتماع گژھِ نہٕ آسُن متٲثر، سون درسِ قرآن گژھِ نہٕ آسُن متٲثر، سون درسِ حدیث گژھِ نہٕ آسُن متٲثر، سانہِ مسجد اندر گژھِ نہٕ تنظیمی طور، منہجی طور سستی تہٕ کٲہلی آسٕنۍ۔ کیازِ امام بخاریَن گوٚنڈ باب احب العمل الی اللہ، ربس چھو سۄے عمل پسند ادومہا، یۄس لگاتار آسہِ، و ان قل، اگر سۄ کمٕے تہِ آسہِ۔ کمٕے کیٛاہ گوٚو؟ اگر نہٕ گنٹس چھِ فرصت، دوٗنے گنٹہٕ تھٲیِو اجتماع، مگر اجتماع کٔرِو۔ اگر نہٕ شامن أکِس گنٹس درسگاہ چلاونُک چھُ طاقت، أڑسٕے گنٹس چلٲیِو، مگر چلٲیِو لگاتار، چلٲیِو لگاتار۔ کوٚر فٲصلہٕ، نسا اسہِ چھُ برٛٮ۪سوارِ دۄہ شام تہٕ کھۄفتن صرف کرُن پننِس منہجس آبیٲری کرنہٕ خٲطرٕ۔ مولوی صٲب، از حض چھُ بزنسُک دور، از حض چھُ پٮ۪وان 10 زینُن اکھ کھیاوُن، از چھُنہٕ 10 زیننہٕ پتہٕ تہِ برابردی گژھان۔ مگر یِہوٚے ابن ماجہ چھُ تفرغ لعبادتی، حدیث قدسی، میانہِ عبادتہٕ خٲطرٕ ٲسۍزیو فرصت۔ پیتن دُکان بند تھاوُن ہفتس منٛز اکہِ دۄہ شامن۔ اگر کھۄفتنس آسہِ معموٗل بند کرُن، برٛٮ۪سوارِ دۄہ کوٚر یا جمعہ دۄہ ٹایم مقرر، امہِ دۄہ پیتن شام برونٛٹھٕے پہن بند کرُن۔ بشارت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، حدیث قدسی، رب دپان تفرغ لعبادتی، میانہِ عبادتہٕ خٲطرٕ ٲسۍزیو فرصت کڑان۔ تیٚلہِ سا تۄہہِ کیٛاہ توٚر امہِ تل فکرِ؟ شیخس پرٛژھِو، امہِ تل توٚر فکرِ، عذر چلہِ نہٕ عبادتہٕ وِزِ، عذر چلہِ نہٕ کینٛہہ۔ از کیٛاہ عذر چھُ؟ I am busy۔ یہِ مۄکلیو وۄنۍ busy. I am over busy۔ اگر یہِ لفظ چلہِ ہے، I am over busy، اگر یِم الفاظ رۄب سٕنٛدِ دربار آسن چلن وٲلۍ، بہٕ تہِ انہٕ ہا تیٚلہِ یہِ عذر تہٕ ژٕ تہِ انہِ ہکھ یہِ عذر۔ رۄب چھُ ونان، تفرغ لعبادتی، میانہِ عبادتہٕ خٲطرٕ چھُے وق۔ بہٕ کیٛاہ دِمے یورٕ ییٚلہِ ژٕ وق کڑکھ میانہِ عبادتہٕ خٲطرٕ؟ واریاہ آسن ونان، ہتہٕ حض یِمن مولوین چھا پٮ۪وان زینُن؟ واللہ پٮ۪وان زینُن۔ اللہ تعالیٰ سٕنٛدرٕے پٮ۪وان محنت کرٕنۍ، تتھ چھُ اللہ گواہ۔ بعض اوقاتن اندر چھِ اتھ معاملس اندر اسہِ تہِ کٲنٛسہِ پٮ۪وان قرض ہیوٚن، مگر ییٚمہِ ساتہٕ اللہ تعالیٰ سۭتۍ آسہِ توکل، فجرٕ پتہٕ ستہِ لٹہِ تہٕ مغرب پتہٕ ستہِ لٹہِ۔ کلمات حض، حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش۔ فجر پتہٕ ہا پٔرۍ زِ جامع اہل حدیث کٲڑۍ پوٗرِس منٛز فجر پرن وٲلۍ، مغرب پرن وٲلۍ، ییٚتہِ آیت الکرسی پرکھ، سبحان اللہ 33 یا 100 لٹہِ، الحمدللہ 33 یا 100 لٹہِ، اللہ اکبر 33 یا 100 لٹہِ، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر، 10 لٹہِ یا 100 لٹہِ۔ تتہِ رلٲوزِ ستہِ لٹہِ، حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم۔ حسبی اللہ، میانہِ خٲطرٕ چھُ کٲفی ذاتِ پاکہِ حضرت اللہ۔ تھوڑا گژھِ ژیر آز، تۄہہِ ما گژھِ مُشکِل؟ ژیرٕے پہم گژھِ، مگر تھوڑا کٔرۍزیو صبرٕے۔ لا الہ الا، کٕہٕنۍ چھُنہٕ ژےٚ بغٲر معبوٗدِ برحق، ہو، ژٕے چھُکھ معبوٗدِ برحق۔ علیہ توکلت، ژےٚ پٮ۪ٹھ چھُم پَس تہٕ یقیٖن۔ برکت چھَنہٕ ہُتُے یوت رۄپیہِ آسن زیادٕ، برکت گٔے یہِ تہِ۔ آز چھُ کشُن یِوان یہِ کہِ ییٚتھٮ۪نَس، یکدم گژھان لیبہِ پٮ۪ٹھ ٹیسٹ کرنہٕ خٲطرٕ، تتہِ یِوان رپورٹ، اللہ تعالیٰ بچٲیِن، دود چھُ خطرناک۔ ڈاکٹرس نِش چھِ گژھان، سُہ دپان 60 لچھن ہُنٛد کر انتظام۔ ییٚلہِ ژٕ رۄب سٕنٛدِ دیٖنہٕ خٲطرٕ وقت کڑکھ، یہِ کشن زوٚل، یہِ بچایہِ پروردگار۔ یِمن 60 لچھن نِش دی نجات ذاتِ پاکہِ حضرت اللہ۔ ییٚتہِ چھُ کشُن یِوان، ٹیسٹ پٮ۪وان کرُن ہفتہٕ پتہٕ۔ آز چھُ دۄن چیٖزن پٮ۪ٹھ ساروی کھۄتہٕ زیادٕ خرٕچ۔ تحقیٖق چھُ، کٔشیٖرِ منٛز چھُ ساروی کھۄتہٕ زیادٕ خرٕچ گۄڈٕنیتھ، سُہ گوٚو میڈِسنس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ مٲلِس چھُ الگ دوا ٹھیلہٕ، ماجہِ چھُ الگ دوا ٹھیلہٕ، جوانس چھُ الگ دوا ٹھیلہٕ، نۄشہِ چھُ۔ برکت گٔے نہٕ رۄپیہِ یوت، برکت گٔے امہِ دادِ نِش بچایی۔ مگر سبب بنی ییٚلہِ دیٖنس سادن وول، یہِ وٕچھ زِ نہٕ زیُٹھ کُس چھُ۔ عابد صٲب چھا، نداب صٲب چھا، پریز صٲب چھا، محمد شفیع صٲب چھا، اشفاق صٲب چھا، بہٕ چھُسا، بیٚیہِ کانٛہہ چھُسا؟ زِٹھٮ۪ن ہُنٛد چھُنہٕ کٕہٕنۍ تہِ معاملے۔ کیازِ؟ زیُٹھ چھُ کانٛہہ تہِ ہٮ۪کان ٲسِتھ، کُنہِ ساتہٕ ہیٚکہِ ٲخٕر زمانس منٛز مےٚ ہیوٗ کمزور تہِ زیُٹھ ٲسِتھ، مگر ژےٚ چھُسٕے بہٕ قبوٗل۔ اَسہِ چھُنہٕ زیُٹھ معیار، اَسہِ چھُ معیار منہج۔ اسامہ بن زید بنووُکھ زیُٹھ، سٲری پٔرِو رضی اللہ تعالیٰ۔ اسامہ بن زید اوس زید بن حارثہ رضی اللہ تعالیٰ عنہ سُنٛد نیٚچوٗ۔ ابا بکر صدیق تہِ اوس موجود، فاروق اعظم تہِ اوس موجود، عثمان ذی النورین تہِ اوس موجود، علی المرتضیٰ رضوان اللہ تعالیٰ علیہم۔ اگر اکہِ طرفہٕ سٲرٕے اُمت ترٛاوہون، بیٚیہِ طرفہٕ ترٛاوہون ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ وزن دار کُس چھُ؟ ابا بکر صدیق۔ ابا بکر صدیق سٕنٛز موجودگی منٛز اسامہ بن زید زیُٹھ بناوُن، یہِ چھا امتحان کِنہٕ یہِ چھُ بیٚیہِ کینٛہہ؟ ابا بکر صدیقن دوٚپ، یہِ کیازِ آو زیُٹھ بناونہٕ؟ بٕے چھُس۔ تۄہہِ چھا کُنہِ جایہِ پوٚرمُت تٔمۍ ووٚن، یہِ کیازِ بنووُ زیُٹھ؟ زیُٹھ یُس آسہِ تہٕ سُہ۔ الکندی صٲب چھا، بٹ صٲب اوسا 10.5 ؤرین ییٚمے حلقُک روزن وول؟ ییٚمے حلقُک چھُنا؟ ییٚمے حلقُک۔ اَسہِ یُس آسہِ سُہ۔ أسۍ چھِ تعاونوا علی البر والتقویٰ ہس تحت تٔمۍ سٕنٛز اطاعت کرن وٲلۍ۔ اَسہِ نِش چھُ مقدم دعوت تہٕ منہج۔ أسۍ گژھو وٕچھِنۍ میانہِ ذٔریعہٕ کیٛاہ چھُ منہجس کنٹریبیوشن، دعوتس کنٹریبیوشن۔ ییٚلہِ ژٕ سادن وول بنکھ، برٛٮ۪سوارِ دۄہ گوٚو فٲصلہٕ، ہفتہٕ وار اجتماع، امہِ دۄہ کرکھ ژٕ شامنٕے دُکان بنٛد۔ ممکن چھُ ژےٚ آسی معموٗل خۄفتنس دُکان بنٛد کرنس۔ یہِ چھےٚ نا نعمت؟ از ما چلہِ مشتاق احمد ویریس، از ما چلہِ قادری صٲبس، از ما چلہِ بیٚیہِ کٲنٛسہِ؟ دپہِ، بہٕ چھُس نہٕ ہُشیار گژھان کینٛہہ، از چھُ یتھ منٛز آپشن، یتھ ہٮ۪کو الارم تھٲیِتھ۔ اگر 4 بجہِ یژھو بیدار گژھُن تہٕ 4 بجہِ۔ أسۍ ہٮ۪کو یتھ منٛز ریماینڈرس منٛز تھٲیِتھ، برٛٮ۪سوارِ دۄہ 5:30 دی مےٚ یہِ ریماینڈ، نسا از ہسا چھُے ژےٚ ہفتہٕ وار۔ از چھِ گروپ بناوان، تتھ پٮ۪ٹھ چھِ چیٹنگ کران۔ أسۍ ہٮ۪کو حلقُک گروپ تہِ بنٲیِتھ، اتھ ہٮ۪کو أسۍ بۄدوارِ دۄہٕے میسیج سوٗزِتھ، الرٹ، ریماینڈر، برٛٮ۪سوارِ دۄہ ہسا چھِ درسِ قرآن عبداللطیف اہنگر المدنی صٲبُن۔ کتہِ؟ جامع اہل حدیث کٲڑۍ پوٗرِس اندر۔ مگر أسۍ گژھو شامنٕے آسٕنۍ حٲضِر۔ دی کیٛاہ پروردگار واپس؟ یہِ چھِ دیٖنس آبیٲری۔ أملأ صدرک غنیٰ، کہِ یتھ دِلس یتھ نہٕ زٕہٕے چھے یٔڈ کھسان۔ یہِ دِل چھُے ونان، رۄپیہِ پتہٕ گٔژھ آسُن دوٚیِم رۄپے، دوٚیمہِ پتہٕ گٔژھ آسٕنۍ ژور، ژورِ پتہٕ ٲٹھ، ٲٹھِ پتہٕ 16، 16 پتہٕ 24۔ اتھ دِلس چھے نہٕ زٕہٕنۍ شِکم سیری گژھان۔ یہِ دِل بری غنا سۭتۍ پروردگار، دِلس کری اطمینان عطا پروردگار۔ گوٚو اکھ انعام۔ وَأَسُدَّ فَقْرَكَ۔ وعدٕ چھِسی کران، ییٚلہِ عبادتہٕ خٲطرٕ فرصت کڑکھ، اکھ کرے دِل غنی، بیٚیہِ ژٔلرایی غربت تہٕ لاچٲری ذاتِ پاکہِ حضرت اللہ۔ اسہِ گوٚو شک، LIC policy کھولنہٕ سۭتۍ چھُ غربت ژلان۔ ژلیا؟ اسہِ گوٚو شک، کسان کریڈٹ کارڈ حٲصِل کرنہٕ سۭتۍ چھُ غربت۔ اسہِ گوٚو شک، KCC لون کڑنہٕ سۭتۍ چھُ غربت۔ اسہِ گوٚو شک، سکیٖم یِم از بینک چھُ دِوان، امہِ سۭتۍ گژھِ تجارتس بڑاوا۔ بڑاوا گوٚوا کِنہٕ کمی گٔے؟ کمی گٔے۔ رب دپان، اگر غربتن چھُے نال وولمُت، میانہِ عبادتہٕ خٲطرٕ کر فرصت، تکبیر تحریمہ کر حٲصِل۔ ییٚلہِ ژٕ تکبیر تحریمہ حٲصِل کرن وول بنکھ، ییٚلہِ ژٕ درسِ قرآنس تہٕ درسِ حدیثس بیہنہٕ وول بنکھ، وعدٕ چھُے کران رب، اکھ کرٕ دِل غنی، بیٚیہِ ژٔلراوے غربت۔ وَإِلَّا تَفْعَلْ۔ وۄنۍ زن دپکھ، ووٚن یِمو مولویو، اتھ پٮ۪ٹھ کیٛاہ بھروسہ چھُ؟ اسہِ رٲو نا پژھٕے، یہِ ٲس پژھ سانٮ۪ن اسلافن۔ شخص چھُ رسد رٹان، ییٚلہِ نہ فتنہ خلقِ قرآن ووٚتھ۔ کوٗتاہ ونو تہٕ کوٗتاہ بوٗزِو تُہۍ، تیٚلہِ گٔژھ راتھ آسٕنۍ۔ فتنہ خلقِ قرآن ووٚتھ، شخص چھُ رٹان رسد، بٲدیان، لیٚدٕر، توٚمُل۔ أمِس آو شخص بادشاہ سُنٛد۔ ژےٚ چھُتھ نہٕ دستخطٕے کوٚرمُت فتنہ خلقِ قرآن ییٚمہِ ساتہٕ ووٚتھ، قرآن چھُ مخلوق۔ تتہِ روٗدۍ کٔژ تام نفرٕے سٹینڈ، تِمن منٛز اوس احمد بن حنبل، بیٚیہِ اوس بیٛاکھ محدث، یہِ چھُ دوٚیِم محدث رحمت اللہ علیہ۔ ژےٚ چھُتھ نہٕ دستخطٕے کوٚرمُت۔ دوٚپنس، ہے، یہِ چھُ غلط، قرآنٕے چھُ کلام اللہ، اتھ پٮ۪ٹھ کیٛاہ دستخط کرٕ بہٕ؟ دوٚپنس، تیٚلہِ گژھِ رٮ۪تہٕ واد یُس زن تران چھُے بیت المال پٮ۪ٹھ، سُہ گژھِ کفافہٕ گژھِ بنٛد، سیلری گژھِ بنٛد۔ سیلری ٲس تمہِ ساتہٕ تٔمِس 500 دینار۔ أمِس پیوٚو یاد سورہ ذاریاتُک آیت۔ محدث ووٚتھُس، دوٚپنس، وَفِي السَّمَاءِ رِزْقُكُمْ وَمَا تُوعَدُونَ۔ أمِس ؤنۍ زِ ماموٗنس، دٔپۍزٮ۪س، رزاق چھُکھ نہٕ ژٕ، رزقُک فٲصلہٕ چھُ یِوان آسمان پٮ۪ٹھ کرنہٕ، تمیُک وعدٕ کرن وول چھُ ذاتِ پاکہِ حضرت اللہ۔ مگر انسان آسنہٕ کِنۍ گوٚو متفکر تہٕ گرٕ آو، أمِس چھُ یِہوٚے چکر ہیوٗ تہٕ خاندارنہِ دوٚپُس، کیٛاہ سا دٔلیٖل؟ دوٚپنس، دستخط کوٚر نہٕ کینٛہہ، 500 دینار گٔے بنٛد، منتھلی سیلری گٔے بنٛد۔ رٮ۪وایتن منٛز چھُ آمُت، أمِس ٲسۍ 24 بٲژ کالہٕ پگاہ۔ کٔژ بٲژ؟ 24 بٲژ۔ خاندارنہِ دوٚپُس، وۄنۍ کیٛاہ کرو؟ دوٚپنس، وَفِي السَّمَاءِ رِزْقُكُمْ وَمَا تُوعَدُونَ۔ أمِس تہِ پوٚرُن سورہ ذاریاتُک آیت۔ آسمان پٮ۪ٹھٕے چھُ رزقُک فٲصلہٕ، تمیُک وعدٕ چھُ کوٚرمُت پانے ذاتِ پاکہِ حضرت اللہ جل شانہ۔ دۄہ گُزریو، زٕ دۄہ گُزرے، یِم چھِ أتھۍ فِکرِ منٛز تہٕ دروازس گوٚو دستک۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ادخل۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ نعم، أژِو۔ ژاو۔ یہِ چھُ امہِ شہرُک عطر فروش۔ مےٚ ووٚن شیٚش، ژےٚ چھُے گوٚمُت بیت المال پٮ۪ٹھ کفاف بنٛد، ژےٚ چھُتھ نہٕ دستخط کوٚرمُت کینٛہہ، وۄنۍ کیٛاہ کرکھ؟ أمۍ ووٚن، یہِ ما چھُ مشتاق احمد ویٖرِنۍ پٲٹھۍ پرنُے یوت، أمِس چھا اتھ پٮ۪ٹھ پژھا یقیٖنا؟ أمۍ کوٚر أمۍ سٕنٛدِس توحیٖدس امتحان۔ وۄنۍ کیٛاہ کرکھ؟ دوٚپنس، وَفِي السَّمَاءِ رِزْقُكُمْ وَمَا تُوعَدُونَ۔ ژٕ کیٛازِ آکھ مےٚ بامبراونہِ؟ رزقُک فٲصلہٕ چھُ گژھان آسمان پٮ۪ٹھ، تمیُک وعدٕ چھُ کوٚرمُت پانے ذاتِ پاکہِ حضرت اللہ۔ دوٚپنس، ژٕ گوکھ امتحانس منٛز کامیاب۔ دوٚپنس، کوٗتاہ اوسُے بادشاہ سٕنٛدِ دربارٕ تلان؟ دوٚپنس، 500۔ دوٚپنس، دیٖنٕچ کٲم کر، أزکہِ پتہٕ آسہِ میانہِ خزانہٕ منٛز 1000 دینار واتان ریٚتۍ۔ ژےٚ چھے نہٕ کمپرومایز کرنٕچ ضروٗرت۔ اسہِ رٲو پستہٕ یقیٖن۔ اگر اسہِ پستہٕ یقیٖن آسہِ، تیٚلہِ آسہِ ہے نہٕ یہِ حالت از سانٮ۪ن محلن تہٕ سانٮ۪ن علاقن ہٕنٛز۔ گریجویشن کٔر نوجوانن، یہِ گوٚو ڈپریشنُک شکار۔ پتہٕ چیوٚن شراب تہِ، پتہٕ گوٚو نشیلی ادویاتن ہُنٛد استعمال تہِ کران۔ أمِس سۭتۍ چھِ انٹریکشن کران، کیٛاہ دٔلیٖل؟ دپان، مےٚ کوٚر ایم اے، ڈبل ایم اے، بہٕ گوس نہٕ کُنہِ جایہِ ایڈجسٹ کینٛہہ، مےٚ گوٚو مینٹلی ڈپریشن، یہِ گوٚو شرابُک عٲدی، یہِ گوٚو چرسُک عٲدی، یہِ چھُ ٲفیٖن چٮ۪وان، أمِس چھَنہٕ یہِ پتہ کینٛہہ۔ اللہ تعالیٰ ہن چھُ وعدٕ کوٚرمُت، وما من دابة في الأرض إلا على الله رزقها ويعلم مستقرها ومستودعها۔ کٕہٕنۍ تہِ جاندار چھُنہٕ رویہِ زٔمیٖنَس پٮ۪ٹھ ییٚمِس نہٕ رزقُک وعدٕ چھُ کوٚرمُت پانہٕ ذاتِ پاکہِ حضرتِ اللہ۔ البتہ چٲنۍ خواب چھِ الگ۔ ژٕ چھُکھ دَپان، مےٚ گژھِ آسٕنۍ فارچوٗنر گۄڈَے۔ یہِ چھُ وٕچھان کٔمِس تام فارچوٗنر، یہِ چھُ دَپان، ہتا مےٚ کیٛازِ نہٕ فارچوٗنر؟ یہِ چھُ وٕچھان کٔمِس تام برینڈڈ پَلو لٲگِتھ، أمِس ہسا چھُ ٹریک سوٗٹ لٲگِتھ، یہِ چھُ دوستن منٛز بیٚہوان، دَپان چھُ، ژےٚ چھیا پتہ یہِ ٹریک سوٗٹ کٔژن ہُنٛد چھُ؟ یہِ چھُ 17,000 ہُنٛد۔ کٔژن ساسن ہُنٛد؟ ژےٚ چھیا پتہ یہِ اینڈرایڈ موبایل یہِ کۭتِس چھُ؟ ژےٚ چھیا پتہ یہِ کۭتِس چھُ؟ یہِ چھُ 2.5 لچھن۔ ییٚلہِ جوان چھُ وٕچھان، مےٚ چھُ دوستس 2.5 لچھن ہُنٛد موبایل، أمِس چھِ أنٛدٕرۍ کِنۍ گرٛاے گژھان۔ یہِ چھُ دپان، بہٕ تہِ گژھِ صُبحن 2.5 لچھن ہُنٛد موبایل چندس منٛز تھاون وول۔ ژےٚ چھُے نہٕ یادٕے مصعب بن عمیر، سٲری پٔرِو رضی اللہ تعالیٰ۔ ابھی اس راہ سے نکلا ہے کوئی۔ یہِ چھُنہ ونان وول، ابھی اس راہ سے نکلا ہے کوئی، بتا دیتی ہیں شوقِ نقشِ پا کی۔ مُشُک اوس تیُتھ ملان، ییٚلہِ امہِ پتہٕ 2 گنٹہٕ 3 گنٹہٕ پتہٕ کانٛہہ اپٲرۍ پکہِ ہا، تٔمِس اوس پانے خیال گُزران، یپٲرۍ چھُ درٛامُت مصعب بن۔ کیازِ؟ یہِ چھُ مےٚ تاریخس منٛز پوٚرمُت، تُہۍ تھٲیزیو گوٚبُر یاد۔ یا اوس یہِ جواہر لال نہروٗ ییٚتہِ برِ صغیٖرس منٛز۔ أمۍ سٕنٛدۍ پلو ٲسۍ واتان پیرسہٕ پٮ۪ٹھ۔ جواہر لال نہروٗہس یِم پلو ٲسۍ یِوان، تِم کتہِ ٲسۍ یِوان؟ بیٚیہِ چھُ تاریخس منٛز گُزریومُت مصعب بن عمیر رضی اللہ تعالیٰ عنہ، ییٚمۍ سٕنٛدۍ پلو ٲسۍ یِوان مُلکہِ شام پٮ۪ٹھ۔ کتہِ؟ مُلکہِ شام پٮ۪ٹھ۔ مصعب بن عمیر اوس نہٕ دۄہس اکوے ڈریس لاگان، صُبحن اکھ، پیشنن اکھ، شامن اکھ۔ مگر ییٚلہِ یتھ منہجس کُن آو، یتھ منہجس کُن یِنہٕ پتہٕ، ییٚمہِ ساتہٕ یتھ منہجس وفادار بنیو، بعضے کٔر آزمٲیش تہِ پروردگار۔ گۄڈے چھُن مقام تہٕ مرتب۔ یہِ چھُ زیٹھن موضوع، اکھ اکھ نقطہٕ چھُ نیران، اتھ کیٛاہ کرٕ بہٕ؟ گۄڈٕ چھُ ونان رۄب، ییٚمۍ سُنٛد پرے صٲب اوس ونان، وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا قَالَ وَمِن ذُرِّيَّتِي قَالَ لَا يَنَالُ عَهْدِي الظَّالِمِينَ۔ رۄب دپان، گۄڈٕ آزمو مےٚ ابراہیم علیہ الصلوۃ، ییٚلہِ سُہ فَأَتَمَّهُنَّ، سُہ گوٚو آزمٲیشہِ منٛز کامیاب تہٕ قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا۔ وۄنۍ ووٚنُس رۄبن، وۄنۍ بناوتھ بہٕ دُنیاہُک پیشوا۔ گۄڈٕ آزماے ژےٚ تہٕ مےٚ۔ یہِ روزیا دیندار برابر؟ یہِ روزیا منہجس سۭتۍ برابر؟ یہِ روزیا جماعتس سۭتۍ وفادار؟ یہِ روزیا کنٹینیوسلی ذکر کران؟ یہِ روزیا کنٹینیوسلی درسِ قرآن تہٕ درسِ حدیث اٹینڈ؟ تلاوت روزیا کنٹینیوسلی کران؟ پتہٕ سوزی تِمو وتو پروردگار، یِمو وتو وہمہٕ گُمان تہِ آسہِ نہٕ، وہمہٕ گُمان تہِ آسہِ نہٕ کینٛہہ۔ میانیو عزیزو، حدیث تُل مےٚ، وُنہِ ووتُس بہٕ سلامہِ تامتھٕے۔ وۄنۍ کرٕ بہٕ ترجمہٕ یوت بیان۔ راوی کُس چھُ حدیثس؟ عبداللہ بن عمر رضی اللہ۔ أمۍ کٔر سلام تہٕ ژاو در خدمت محمد رسول اللہ۔ امہِ پتہٕ ووٚن، أي المؤمنين أفضل؟ سارنٕے چھُ دعویٰ، بٕے چھُس کُس تام، مےٚ تہِ چھُ دعویٰ، ژےٚ تہِ چھُے دعویٰ۔ أمۍ ووٚن، مےٚ ؤنۍ تو، یِمو مومنو منٛز کُس چھُ ساروی کھۄتہٕ افضل؟ کُس چھُ ساروی کھۄتہٕ افضل؟ یُس مےٚ اصلی موضوع اوس، تتھ لگہِ واریاہ وقت، وۄنۍ کرٕ بہٕ مختصر۔ قال أحسنهم خلقا۔ مومنو منٛز گوٚو ساروی کھۄتہٕ افضل سُہ، یُس یِمو منٛز ساروی کھۄتہٕ رٕتہِ اخلاقُک مٲلِک، رٕتہِ اخلاقُک مٲلِک آسہِ۔ دولت گٔے پتھ کُن، مکان گٔے پتھ کُن، پوٚز ترٛاوُن۔ اگر ژےٚ با اخلاق نیٚچوٗ تہٕ کوٗر ترٛٲوٕتھ پتھ کُن، ژےٚ ہیوٗ دولت مند چھُنہٕ، ژےٚ ہیوٗ بختہٕ بوٚڑ چھُنہٕ۔ ییٚلہِ ژےٚ نیٚچوٗ ترٛووُتھ با اخلاق، ییٚلہِ ژےٚ کوٗر ترٛٲوٕتھ با اخلاق پتھ کُن، قسم ہٲیِتھ چھِسی یتھ ممبرس پٮ۪ٹھ ونان، ژےٚ ہیوٗ مقدر وول چھُنہٕ کٕہٕنۍ کائناتس اندر۔ ییٚلہِ ژٕ پننٮ۪ن بچن، پننِس علاقس تہٕ پننِس اہل و عیالس اخلاقٕچ تعلیٖم دِتھ۔ کیازِ؟ نامہ اعمالس گژھِ وزن چٲنِس تہِ تہٕ ریش تہِ پوٚز، کلس پٮ۪ٹھ ٹوٗپۍ تہِ پوٚز، نماز تہِ پوٚز تہٕ روزٕ تہِ پوٚز۔ ما من شيء أثقل في ميزان المؤمن يوم القيامة من حسن الخلق۔ عائشہ فرماوان، مےٚ بوٗز از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر یژھان چھُکھ میٲنِس نامہ اعمالس گژھِ نیکین ہُنٛد پلڑٕ لگُن بٲری، عائشہ رضی اللہ تعالیٰ عنہا، کٕہٕنۍ عمل لگی نہٕ قیامت دۄہ مومنہٕ سٕنٛدِ نامہ اعمال منٛز وزن دار تیٖژاہ، یوٗتاہ وزن دار لگہِ أمۍ سُنٛد رُت اخلاق۔ ییٚمِس رُت اخلاق، أسۍ چھِ بعضے دوٗران، تتھ چھِ میانہِ اخلاقٕچ کمی آسان، تتھ چھِ میانہِ اخلاقٕچ کوتٲہی آسان، تتھ چھِ میانہِ اخلاقٕچ کمزوری آسان۔ أکِس اکھ سۭتۍ یِمو حسنِ اخلاق سۭتۍ پیش۔ ییٚلہِ أسۍ حسنِ اخلاق پانہٕ ؤنۍ اپناو، نیران نیران تھٲیِو اکھ واقعہ یاد۔ یہِ چھُ مرسی ٹی وی پٮ۪ٹھ مےٚ بوٗزمُت، تۄہہِ تہِ بوزناوہو، یہِ چھُ بڑٕ سبق آموز۔ سعودیہس منٛز ووت ٲخری وقت شخصس، أمۍ اوٚن عیال بُلٲیِتھ، خاص کر ووٚنُن پننِس بٔڑِس نیٚچوِس، دوٚپنس، "تَلہٕ نزدیٖک یہِ۔" دوٚپنس، "مےٚ چھے نہٕ تھٲومٕژ چانہِ ماجہِ پتہ کینٛہہ، مےٚ چھے دوٚیِم خاندارِنۍ کٔرمٕژ فلپاینس منٛز، فلپاین۔ سۄ چھے نہٕ مےٚ یور أنمٕژ کینٛہہ۔" مگر مٲلِس ووتُے ٲخری وقت۔ أمِس یۄس یہِ دوٚیِم خاندارِنۍ چھے مےٚ، أمِس تری میانہِ وراثت منٛز وراثت۔ ییٚلہِ بہٕ مرے، أمِس میانہِ دوٚیمہِ خاندارنہِ دیٖزِ وراثت۔ کیٛاہ دیٖزٮ۪س؟ وراثت۔ وٕچھ بچہِ تیار کرُن کیٛاہ گوٚو، اخلاق کیٛاہ گوٚو، کردار کیٛاہ گوٚو۔ مول گُزریو، کفن دفن کوٚرُکھ، أمۍ سُنٛد یہِ بوٚڑ نیٚچوٗ گوٚو معلوٗم کران کران فلپاین، اتہِ وٕچھِن یہِ موج تہٕ أنِن پانس سۭتۍ۔ یہِ چھِ مٲلۍ سٕنٛز خاندارِنۍ، یہِ چھِ موج، چھَنا موج؟ یہِ أنِن پانس سۭتۍ۔ اتہِ وراثت بٲگراوان تہٕ أمِس آیہِ 8 لچھ ریال حصہٕ، ریال حظ یتھ تُہۍ ونان چھِو، ریال حصہٕ۔ کٔرٕن روانہٕ۔ دوٚپنس، "بہٕ گوس چون گرٕ، تتہِ وٕچھی ژےٚ مےٚ مکان کمزور پہم، یِمن بنٲوزِ گرِ مکان، یا یی ژےٚ مٲلۍ سٕنٛدِ وراثت منٛز حصہٕ۔" امہِ پتہٕ ؤری گوٚوا، 2 ؤری گوٚوا، 3 ؤری گوٚوا، تہٕ یہِ گوٚو بیٚیہِ أمِس ماجہِ سمکھنہِ۔ اتہِ وٕچھِن یہِ تٔتھۍ پرٛٲنِس مکانس منٛزٕے۔ دوٚپنس، "ہے، 8 لچھن ریالن بنہِ ہی ژےٚ واریاہ، ییٚتہِ چھُ واریاہ تِمن قۭمتھ، ژےٚ کیٛاہ چھُتھ نہٕ مکانٕے بنوومُت؟" دوٚپنس، "وَلہٕ یوٗرۍ۔" أمۍ نیوٗ یہِ نیٚچوٗ پانس سۭتۍ، دوٚپنس، "ہو کہِ چھے بلڈنگ بنٲیِتھ۔" دوٚپنس، "یہِ کس بلڈنگ؟" دوٚپنس، "یہِ چھے تحفیظ القرآنٕچ بلڈنگ۔" کمِچ؟ حفظُک مدرس کھولمُت أمۍ۔ دوٚپنس، "مےٚ اوس بوٗزمُت مُسلمان چھِ آسان با اخلاق تہٕ امانت دار، مگر یُتھ مےٚ یہِ چون مول لوٚب تیُتھ نہٕ۔ اگر نہٕ سُہ تۄہہِ ونہِ ہیوٕے، مےٚ کتہِ ترِ ہے تُہنٛز وراثت؟ مگر تٔمۍ چھِ امانت دٲری تہٕ اخلاقُک کردار ہوومُت۔ مےٚ دوٚپ، تٔمۍ سٕنٛدِس وراثتس تھاو بہٕ تٔمۍ سٕنٛدِ خٲطرٕ تہٕ أمۍ سٕنٛدِ عیال خٲطرٕ صدقے جاریہ۔ یہِ چھُ مےٚ تھوٚومُت تُہنٛدِ خٲطرٕ تہٕ تٔمِس پننِس خاندار سٕنٛدِ خٲطرٕ صدقے۔" أمِس ووت بوزنہٕ پتہٕ اوٚش، أمۍ أنۍ موج پانس سۭتۍ۔ امہِ پتہٕ دوٚپنس، "ییٚلہِ ژےٚ سانہِ خٲطرٕ یہِ اخلاق تہٕ کردار ہووُتھ، اسہِ تہِ چھُ حق بنان۔ اتھ نیکی ہٕنٛز کامہِ منٛز بنوہے ژےٚ أسۍ مددگار۔" بارنٮ۪ن سۭتۍ کوٚرُن مشورٕ، دوٚپنکھ، "أمۍ چھِ تِمن پونٛسن تحفیظ القرآن کھولمُت، وۄنۍ کرو أمِس یہِ تحفیظ القرآن کھولنس منٛز مدد۔" بارٕنۍ تہِ گٔے تیار، بیٚنہِ تہِ گٔے تیار۔ تِمو دیُت أمِس دُبارٕ یہِ مدرسہٕ چلاونس منٛز 10 ملین ریال۔ کوٗتاہ دیُتہس؟ 10 ملین ریال۔ دوٚپنس، ییٚلہِ ژٕ چھکھ یِژھ با اخلاق تہٕ با کردار، چون یہِ رشتہٕ تہٕ چون نیٚچو روزِ نہٕ اتھ اخلاقس منٛز حصہٕ نِنس منٛز پتھ۔ ؤلِو بنٲیہُکھ پنُن اہل و عیال امے انداز۔